شو مع البقالة زبوة بعد ما سمع ميا عندها فلا هذا هو يسكر كي شو يعني ما داني مش اسبيارة أنا لقيت راوري تيم آي نكي هنتا تيم أصلي زبو ما لطراي تريت هاشنا کورن دِوان کٲم کَرنَے وۄنۍ چھُکھ نہ تُہۍ کیٛازِ کٔرِو کٲم یہِ أنۍمٕژ چھِ أمۍ سٕنٛدِس خانٛدرَس چھِ اَسہِ 5 لَچھ رۄپیہِ لٲگۍمٕتۍ بَس لٲجِکھ لَڑٲے أسۍ کِتِس پٮ۪ٹھ لَڑان لَڑٲے پیٖنِس پٮ۪ٹھ لَڑٲے 2014 منٛز کوٚر اَسہِ خانٛدر 17 جوٗن سانہِ خانٛدرٕ پَتہٕ آو سٮ۪پٹمبرَس منٛز سہلاب دۄن رٮ۪تَن ٲسٕس بہٕ صِرف تَتہِ پَتہٕ آیَس بہٕ سہلابَس منٛز دوٚپہم کَس مانہِ کانٛہہ پَلسٕے آیِم سٲتھ تہِ تِم گوٚو تَتھ بہٕ ترٛووَس ییٚتہِ پَتہٕ حظ اوس نہٕ ناوا کِہیٖنۍ تہِ نہٕ پَتہٕ اوس مےٚ پٮ۪وان ڈاکٹرَس گژھُن تِم ٲسۍ نہٕ مےٚ دِوان گژھنہٕ کِہیٖنۍ تِم ٲسۍ مےٚ وَنان ژےٚ کَتھ چھے ریٖو کَرٕنۍ ژےٚ کَتھ چھی گژھُن ڈاکٹرَس نِش نیر بیٚہہ خۄداے گژھِ گَرِ کَرُن یہِ رَحم پَتہٕ گٔیَس بہٕ بٮ۪مار پَتہٕ بوٚرُکھ مےٚ خوٗن ترٛاوان یہِ تِم آے نہٕ مےٚ مگر تِم آے نہٕ مےٚ مگر کِہیٖنۍ تہِ نہٕ پَتہٕ گوٚو 2 ؤری گاڑِ تہٕ لٲگۍ تِمو پَنچَر أسۍ ہَسا مۄکلاوو دِژٕکھ دھمکی فونَس پٮ۪ٹھ ہے دِیِو 5 لَچھ اَسہِ کیٛاہ تھام دِیِو ہُہ دِیِو یہِ دِیِو لایِٹ موبایلَس تَوَے آیی ژےٚ یہِ وَلنہٕ اَدٕ پَتہٕ کوٚر اَسہِ فٲصلہٕ اَسے دِتۍ تِمو رۄپیَس 50 ساس دوٚپُکھ اَسہِ دِیِو مطلب جادا وادا بوٗز واپَس أسۍ دِمو رۄپیَس 50 ساس بیٚیہِ اوسُکھ مَہا رۄپیہِ لَچھ سُہ تہِ تِمنٕے بیٚیہِ اوس رۄپیَس 35 ساس بٮ۪نٛکَس سُہ تہِ تِمنٕے بیٚیہِ اوس مےٚ سۄن اوٚنمُت تِمو واجہِ 3 تہٕ ڈوٗر سُہ تہِ اوس تِمنٕے مےٚ اوس رَٹُن پَنُن جاداد واپَس تِمو اوٚن نہٕ پَتہٕ کِہیٖنۍ تہِ نہٕ پَتہٕ گٔیَس بہٕ مجبوٗر مےٚ کوٚر پَتہٕ کوٹَس تِمَن کیس وٕچھو کوٹ تہِ کیٛاہ وَنہِ